السلام علیکم friends, welcome to the میانہِ چینلہِ منٛز بیٚیہِ اَکہِ لَٹہِ۔ اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ فرٛٮ۪نٛڈز، آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر رمضان سٕپیشَل اَکھ ریسِپی شِیَر، یَتھ فرٛوٗٹ کَسٹٲرڈ چھِ وَنان۔ چلو بسم اللہ کٔرِتھ کَرو أسۍ یہِ بَناوُن شروٗع۔ بَناونہٕ خٲطرٕ یُس زَن چھُ، اَمہِ خٲطرٕ اوٚن مےٚ دۄد اوٚڑ کِلوٗ، یہِ کور مےٚ۔ بیٚیہِ أنۍ مےٚ کَسٹٲرڈ پاوڈَر۔ یہِ چھُ أکِس کَولہِ منٛز رَلاوُن، زٕ ترٛےٚ چَمچہٕ رَلاوو، بیٚیہِ رَلاوو أسۍ دۄد۔ اگر نہٕ تۄہہِ یہِ کَسٹٲرڈ پاوڈَر تہِ آسِوٕ کِہیٖنۍ نہٕ، تُہۍ ہیٚکِو اَمہِ وَرٲے تہِ یہِ بَنٲیِتھ۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ مِکٕس۔ مِکٕس کَرنہٕ پَتہٕ یُس زَن چھُ، دۄدَس منٛز ترٛاوو أسۍ گۄڈٕنٮ۪تھ کھَنٛڈ۔ کھَنٛڈ چھُ تیوٗتاہ ترٛاوُن، یوٗتاہ تُہۍ کھٮ۪وان ٲسِو۔ مےٚ چھِ کَمٕے کھَنٛڈ پَسنٛد، اِسلیے ترٛوو مےٚ اَتھ منٛز کَمٕے کھَنٛڈ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز یہِ کَسٹٲرڈ، یۄس مےٚ دۄدَس منٛز رَلٲومٕژ چھِ۔ کَسٹٲرڈ پاوڈَر، یہِ ترٛاوو یَتھ دۄدَس منٛز تہٕ دِموس بیٚیہِ اَکھ گرٛٮ۪کھ۔ دۄدَس آیہِ گرٛٮ۪کھ۔ یہِ چھُ تیوٗت کال گرٛٮ۪کناوُن، یوٗت کال أمِچ کَنسِسٹی تھوڑا موٚٹ بَنہِ۔ تَمہِ پَتہٕ چھِ پنٛنہِ پَسنٛد حِساب اَتھ منٛز فرٛوٗٹٕس ایڈ کَرٕنۍ تہٕ تَمہِ پَتہٕ کَرٕ بہٕ اَتھ منٛز کھوٗپرٕ ایڈ۔ یہِ چھُ پیٖسِتھ کھوٗپرٕ۔ کھوٗپرٕ پَتہٕ یُس زَن چھُ، تُہۍ ہیٚکِو پَنُن مَن پَسنٛد ڈرٛاے فرٛوٗٹٕس اَتھ منٛز ایڈ کٔرِتھ، لایِک بادام چھِ، کِشمِش چھِ، کاجوٗ چھِ۔ مےٚ ترٛٲے اَتھ پٮ۪ٹھ کاجوٗ زٕ پٮ۪ٹھ کَنۍ گارنِشِنٛگ خٲطرٕ۔ فاینٔلی ترٛٲو مےٚ یِم باولَن منٛز تہٕ سٲنۍ ریسِپی گٔے تیار۔ تُہۍ کٔرۍزیو سٲنۍ چینل سَبسکرٛایب۔ باقٕے اللہ حافظ۔